اسہ اصل چیز یہ کہ یہ امہ ذمہ واری خاطر تاون فارغ توے چھ امامس اجازت یہ ہر نماز پانچ منٹ ثیر دہ منٹ ثیر توتام اس نماز مکلم اس کتہ اس بہت آو اگر نت پیر ہو پڑھ زہ پانی نماز نہ یہ فارغ تو امی خاطر امس بانگ وز وات بلکہ بانگ تروٹ گھس آن صفس من بہت کیاز یہ دراصل آمد فارغ تھونے کم خاطر نمازو خاطر امامت مناسب و اندر عظیم ترین منصب سانس سماجس من یہ چیز گومت اگر کھانا تو کیا کر دس امامت دس نہ تون میں نہ اصلی وون میں کران کیا امامت باسن یہ کر بیس ون تو کیا کر بس خطیب نہ تین وون میں جمعہ وون میں دن کر کیا ورس رتس کیا کر اگر سوچو خطیبس گھس نا باقی دہن فرصت آنے کل تھود تلنس یہ گھس آن ہفتہ کس ہفتس کت ست و اگر نا سرسے ہفتس خطیب الحمد للہ تم یم ہر دہ گنٹ اوڑ گنٹ زنٹ دہ منٹ کت ستان جمعہ کس خطبس ست پہ یتھ جمعہ واتن الحمد للہ تہد خطبہ علم ست بھرت. السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ وکفا وسلام علی عبادہ الذین اصطفا اما بعد اللہ تعالیٰ سن سٹھا حمد ثنا تعریف و تحمید تس وحدہ لا شریکس سون معبود برحق یمس پن فضل احسان ست پن کرم ست نوازمت درود و سلام سن پیغمبر رحمت صلی اللہ علیہ وسلم یم اللہ تعالیٰ سند آخری پیغمبر تو تہند آخری رسول اللہ تعالیٰ ولین یت مجلس پن رحمت ست پن مغفرت ست پن عافیت ست پروردگار گنہن کر اس مغفرت عبن کر پرد پوشی جائز حاجت کر روا بیمارن کر شفا والدین کر مغفرت یمن زند تم تھو بصحت و سلامت اولادن کر رش تو حفاظت تم بنو اولاد صالح یم بے اولاد تمن کر اولاد عطا آمین یا رب العالمین الہ العالمین سنس ایمانس جانس مالس کر حفاظت منہجس کر حفاظت توحیدس پہ دے استقامت شرک و بدعت نش دے نجات آمین یا رب العالمین. یہ درس حدیث مجلس یس منعقد سپدن آز 10 اگست 2024 بروز آتوار نماز مغرب پتہ مرکزی جامعہ اہل حدیث واوسا رنگریٹ سری نگرس اندر ات اندر اس کتاب پڑھن بلوغ المرام من ادلۃ الاحکام یس حافظ ابن حجر اسقلانی رحمت اللہ علیہ سن شہرہ آفاق حدیث کتاب تم احادیث مبارکہ یمن اندر احکام ہنز دلیل یعنی یمو پہ احکام فکر تر اور دویم کتاب یعنی کتاب الصلات پر گوڑش کتاب ات اندر کتاب الوضو دویم چھ کتاب الصلات کتاب الصلات گوڑیک باب باب مواقیت الصلات نماز ہند وقت اور تم پتہ دویم باب باب الاذان باب الاذانس مز پور اس پتمہ ہفتہ حدیث مبارک نبی صلی اللہ علیہ وسلم فرمو اذا سمعتم النداء فقولوا مثل ما يقول المؤذن یل ہسا تہ اذان بوزو تہ دہرزو تمے الفاظ یت پٹھن یم الفاظ مؤذن ونان آس یہ بوز اس حدیث مبارک تفصیل سان. آج اس پرن حدیث مبارک وعن عثمان ابن ابی العاص رضی اللہ تعالی عنہ بیش روایت عثمان بن ابی العاص رضی اللہ تعالی عنہ سیتھن عثمان ابن ابی العاص یوزن شو یوس طائف روزن و بنی ثقیف اور طائفس مز از قبیل بڑ ثقیف تا حوازن یم ز قبیل یم دنوے مز اس حوازن اس یا ثقیفی اس بول حوازن اس تات اندر یو لہذا باقی قبائل تے مگر ز اس ساری خود بول یمن دون ہند اس غلب ثقیف تا حوازن عثمان بن ابی العاص یو ثقیف اور طائف والے ایمان اونمت فتح مکہ پت گڑ گو مکہ شریف فتح
پتہ کور طائف والیو مشور کہ اس سے کرو حملہ نبی کریم صلی اللہ علیہ وسلم پہ سو زیٹھ تاریخ اللہ کل حال پتہ اک دہ طائفک وفد نبی کریم صلی اللہ علیہ وسلم تات وفدس مز ساری کھت لکٹ تمن عثمان بن ابی العاص یہ بیان کر قال یا رسول اللہ صلی اللہ علیہ وسلم یہ عرض کر اے اللہ تعالی سند رسول صلی اللہ علیہ وسلم اجعلنی علی قومی اجعلنی امام قومی مے بنائیو پن قومک امام یعنی میان علاقے لوک مے بنائیو پنس علاقس مز امام فقال پس پیغمبر صاحب فرموس انت امامهم گس چکور مکھ مے مقرر چوک تہد امام ون یت حدیثس باب الازانس سے تعلق فکر تر وقت ادی بے از افہم خیال تھز تمو مز ساری کھت کمزور سن پیروی کرز تمو مز ساری کھت کمزور سن ون تن باب الازانس ست کیا تعلق یہ فکر ترن کی اوتامت باب المامت سے تعلق تھا ام پت وتخذ مؤذنا بی کرزن مقرر سو مؤذن لا یاخذ علی اذانه اجرا یس نہ بانگ پرنس پہ تنخواہ ثاڑ موزور ثاڑ کہین اخرجہ الخمسہ یہ کو روایت پانچو اصحاب کتابو پانچ کم گئے گوڑ گئے چور ابو داؤد ترمذی نسائی ابن ماجہ بیو گو پونچو مسند احمد و حسنہ ترمذی بیجو دی ترمذی حسن کرا و صححہ الحاکم بیجو دی مستدرک حاکم سندر حاکم صحیح کرا اس یہ حدیث مبارک شو ایسا سمجھ ات کیا شو اذان ہندس باب سے تعلق ترجم تہ بوز اس ام تل چھ واریہ مسائل فکر تر اخ مسئلہ چونکہ یہ حدیث شو ٹکراون تات روایت سے تات صحیح حدیث سے یت مز نبی کریم صلی اللہ علیہ وسلم فرمو اگر ہسا میں اوڑے کان منصب منگے بنسا دمن تمس منصب کی انا لا نولی حاضر حاضر امرا من طلبہ او کما قال نبی صلی اللہ علیہ وسلم فرموک بتاون کنی ذمہ داری پر سو شخص اس اوڑے مانگے مسئلہ چھ کیا منصب مانگن چھا درست یا جائز اگر منصب مانگن جائز چھن کہیں پیغمبر صاحب فرمو بتاون سو منصبس پر کی اس اوڑے منصب ساڑ ایک شو عثمان بن ابی العاص امامتک منصب مانگن اور پیغمبر کریم چھ تم سن یہ منصب مانگن تو چھانڈن قبول کرن اور تم پت چھس فرماون گت سو بنو مکھ میں تہد امام خیال تھز بزرگن ہن زٹھن ہن موزن تھزن سو یمس نے تنخواہ پہ دوں یہ احکام ہیچناون امس نبی کریم صلی اللہ علیہ وسلم گو رضامند ام سندس اف امامت ژھانڈنس پتہ رضامندی سان تمس امامت حوالہ کر اتنس فکر تر اس مطلقن شو بس دم تمس منصب کان یہ تات صورتس مز یل منصب ژھانڈن وول بد نیت آسی نیت آسی تمس درست کی اخلاص آس نہ کی یا منصب مستحق آس نہ کی اہل آس نہ کی نتہ اگر منصب مستحق آس وہ کم سے تیری یم زو چیز فکر زو لفظ ون میں اخ ون میں کہ یہ آس نہ مخلص ات مز کی دویم گو کہ یہ آس نہ امیک ماہر کی مستحق کی ایلیجبل آس نہ ام خاطر یہ کم سے طور فکر وچ یوت تام امامت تعلق یا یوت تام گڑ ون عموماً منصب تعلق قرآن مجید مز ثابت یوسف علیہ الصلاۃ والسلام یل ملک حالات وچ بروٹ کن قحت ان وول خزان کمن اتن من تمس آئی پیشکش کرنا چھوت کن عہدس پہ ون سا کیا عہد رٹ یا تم ون یور اجعلنی علی خزائن الارض مے تھو سا تہ زمین کن خزانن ہن مالک خزانچی بنائیو مے
وزیر خوراک یا یم لفظ بہتر آسان امہ خاطر قرآن مجید ثابت تم کور پنن پان پیش تم مونگ یور مے دیو منصب بلکہ ون منصب تہ کس دیو اور اللہ یوتام یہ امامت منصب کے تعلق امامت کے منصب کے دام تعلق شو اللہ تعالیٰ فرمایو ابراہیم علیہ الصلات والسلام تمس پہ کرم کرت احسان کرت اور پن عنایت کرت کیا فرموس رب العالمین کہ بسا بناوت متقین ہند امام انی جائلک للناس اماما یہ لفظ آیت ہے یہ آیت وچھو امامت براہ راست تھون تعلق اللہ المستعان آیت درائے ذہن میں سورہ بقرہ آیت نمبر 124 انی جائلک للناس اماما بسا بناوت لوکن ہند امام یہ کور اللہ تعالیٰ احسان اور ابراہیم علیہ السلام پہ اور یہ محض کرم رب العالمین سن طرف ابراہیم علیہ السلام فرمون بہ بناو تو اے ابراہیم انی جائلک یہ مفرد واحد اکس نفرس بہ بناو تو بہ بناوت للناس اماما تم منجی امامت پنی ذریت خاطر قال و من ذریتی تمہیں سی میان رب العالمین مے اوت پہ مکر بس یوتام امامت تعلق میانس ذریت تر امامت منصب عطا گو ام تل فکر تران کہ امامت منصب اسن یا کن دنیاوی وزارت منصب اسن اگر نیت آسی خالص مقصد آسی عوامس خدمت کریں اللہ تعالیٰ سندن بندن خدمت کریں خدمت خلق آس مقصد اور انسان آس پتہ کہ امہ فن چھس بہ ماہر کن سات انسان آسان فن ماہر سچویشن تیس بنا سہ اندر کن سوچن یل بہ ذمہ واری رٹ تیل کس رٹ مگر منچن ونس اگر بہ ون لوگ دپان یہ امیک بوچھ امہ سات منچن اگر انسانس باس کا منصب اہم یت سے لوکن ہند تعلق لوکن ہند مسلحت تر سے تعلق تھا دینی منصب یا دنیاوی منصب یوسف علیہ السلام وچ پتہ باس امس اگر یہ غلط اتن مز لوگ لوکن گھس نقصان امام بن سو میان چھپ ستن کہ یم سے پگہ نماز گسن باطل ام سات چھن امس منچن جائز چھپ کر جائز ام سات چھ امس پر واجب یہ ون ہے یہ ذمہ واری دیو تھی مے بہ نباو یہ رت پہ اللہ تعالیٰ سن فرمان یوسف علیہ السلام ون یور اجعلنی علی خزائن الارض انی حفیظ علیم دس مے تھا وزیر خوراک خزانن ہند ذمہ وار اخ بہ امانت دار بیس بہ اکاؤنٹس زانن وول مے امش پتہ حفیظ علیم حفیظ گو کیا امانت دار علیم گو بہس ام فن ماہر بہس ام فن ماہر بیس بہ امانت دار یم ز خصوصیت یل تم پانس اندر ومن ہزس ام سات لوکن ضرورت یل ابول عثمان بن ابول آس رضی اللہ تعالیٰ عنہ مجلس منچ نبی کریم صلی اللہ علیہ وسلم کر وفد ست گفتگو واریا کلام فرمائے کت کر ام پتہ آس کت وس اصا و کس پڑنا تیل نماز پیغمبر صبح آس من ہچنوت دہس راتس من پانچ نماز فرض ات پہ تہد عادت مبارکو سارن وفودن چیز ہچن تربیت کر ات آس کت وس اصا و کس پڑنا نماز ممکن ساروی آس کل تھومت بون کس پڑنا و نماز عثمان بن ابول آس وت ہتھا اگر تو یہ چھ تیل پڑھنا بہ اجعلنی امام قومی کن سات چھ آسان مسجد ہن ذمہ واری اتے چھ مسجد ہن صدر صاحب ونان ہے ونی سا فلانی کام چھ یہ کس کر سرش کل ترن بو اخ نفر چھ امس یوان غیرت یہ ہے ولس تراوس ذمہ پیٹھ یاز کر بہ چھنا ونان یہ چھ منصب طلب کر
یہ سمجھن کہ مے مزہ یہ ذمہ واری یا مے مزہ یہ خصوصیت مے مزہ یہ صلاحیت یہ ہیکہ بہت اگر بہ ونکس سب کر بہ ون مجرم یل نی بہ کر ونکس تیل کس کر حالانکہ رسول اللہ صلی اللہ علیہ وسلم فرمو بہ سا چھس نی دیوان یہ منصب ذمہ واری تمس یس اورے مانگ مگر یتن وچھو تہ عثمان بن ابو العاص اورے مانگن پیغمبر صلی اللہ علیہ وسلم دیوان اسی امامت چھ یہ عظیم منصب منصبن متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم اذا اعطیتها اعنت علیها یل سا ژے منصب یی دن اور یی دن زبردست نہ ژے شکارونی اللہ تعالیٰ کری مدد اتھ پیٹھ و اگر ژے یورے طلب کور سا ساکھ نہ امیک مستحق کہیں کہ طلب کرنا شرط تھون ضروری سید مستحق آسیکھ نہ ٹھس اک نہ امیک حق تھون کہیں مگر ٹھ دوبے نہ سا مے دیو یہ بہت اک ممبر اچھس تیل چھ نہ مے تامت کہیں تھئی مے پھلنی ذمہ واری پتہ چھ کہ بہ ہیک نہ نخ ول کہیں مگر تھئی سا مے زبردستی بعض اوقات انسان دبا ول برٹ مان سا ام سچ پگہ میٹنگن مز ہیکن یہ بعض اوقات انسان دبا برٹ مان سا ام سچ پگہ یوان علاقس مے مان نہ حض گو پھلن سا پھلنی منصب منصبن متعلق پرسی اللہ تعالی امس پتہ نسا یہ نبی صلی اللہ علیہ وسلم فرما یم سات ثی زبردستی منصب رٹک وکل تہ الیہ ثیخ ات منصبس حوالہ کر کشر پٹھ ہکو ترجم کر سہ گی ٹے پگہ ہٹس نل یل منصب رٹک سہ یمک نو مستحق آسا سہ یہ پگہ زنگن ولن سہ بن پگہ پریشانی ٹھس روٹمت ام موجوب کہ لوگ کر تعریف سہ بن پگہ اللہ تعالیٰ بچین لوکن مز بدنما داغ بن بس لہذا انسانس اسلام تربیت کران تیل رٹ زی منصب یل تمیک مستحق آسک اور امامت منصب و اندر واریہ بوڑ منصب کا انسان گھس نی امامت رٹن ام موجوب کہ دے ول تام زین پونس نعوذ باللہ یہ جائز کہ ات اندر اخلاص ضروری کان زن آس انسان مثلا کا نفر یہ گامک یا کا نفر شہر ضروری گام کو یہ گو کن بستی مز امس بہن مثال کے طور پر یہ ماسٹر یا کانس بہن ورس دون وری یا گامک لڑکہ وت کن نیٹ کرنے خاطر امس شہرس مز ایڈمیشن نیو کن جائیں کوچنگ سینٹرس مز نیٹ کر وی امس ڈیر کر وہ ڈیر ثاڑنے اتنس ونان ست ساس اٹھ ساس دہ ساس بیس بجلی فیس تہ پانے بھر بیس دپان اگر ٹھس گو اگر ہو گو یہ پریشان گھن ام پتہ دپان یہ مشیدہ وشیدہ کن گا مشید بنانا تہ مز امام ضرورت یہ سوچان مے یہ سپار اخ زیاد سورہ فاتحہ تہ بی ام سپار تہ ول تام کرو امام تھا تو ڈیر خرچہ تہ نیر بمے دن اور کھین خرچ تہ بی گس نیٹ تہ امس ڈیر ضرورت یہ امامت کرنے خاطر ووتمت گھر کی امس ڈیر ضرورت یہ اصل ماسٹر لوگمت ات گامس مز وی امس گو ڈیر دروگ ام دپ ست ساس ڈیرس اٹھے ساس تنخواہ یہ سوچان وی کیا کر گو یمو دو ہت اللہ تعالیٰ تھی صحت اس گھر پہ پریشان اس امام صبح بننا متقی پرہیزگار نیک نفر چہو روٹ امس اصل مقصد کیا امس ڈیر ضرورت امس بی اہل علم کور بیان اس تنخواہ موجوب ڈیر موجوب کن مشید امامت کر یہ سا خیانت کر یہ چیز امس کر کیاز ام کور یہ دینی منصب استعمال کم خاطر دنیاوی غرض خاطر ات مز اخلاص آسن ضروری اور تم پتہ یل مخلص پٹھ کان انسان امامت کر تو مقتدین پٹھ فرض لازم تم کرن تمس ضروریات پور اور امامت خاطر کرنس فارغ تاکہ یت سہ امامت ہر فارغ ذہن سارغ دل سم یہ انشاء اللہ امامتس میں مسائل فارغ ذہن سمس روز نہ کھانا پریشانی زین کماؤن بعض اوقات کیا امام دہن جائن گا گوڑ آسان پریویٹ سکولس نصب دہس پہ آسان بیس جائے پہ شام گا حساب لکھ پہ بیسات گا درسگاہ چلاؤ بیسات گا بیس لنج کھچنہ وجہ دراصل اکس جائیں گنی آمت کر ضروریات آمت خیال تھونے کی مقرر کرت امامس کہ اس دمو یوتا تنخواہ
اگر نماز پھٹے کان مثلا کن سات ووک باہ ساس مولوی صبس تان کا پتہ دس کن سات کاہ ساس تو ست تہ روپیے ترہن روپین کیا گو یہ اک دہ چھ نماز پڑھنے مز کہ ترہ روپیے ژچے تم یہ شرعن جائز کی یا امام صاحب تھی خیال یہ کر حساب دہ باہ ساس ریتس آئی یس نماز یہ گئی اکس نماز پانچ ستھ روپیے یا کیا یتھ یہ سلام پھر دپ الحمد للہ پانچ ستھ روپیے آئی یہ جائز کی یہ جائز کی اہل علم بیان کورمت یہ اخلاص کی یہ درست کی ہم گھن امس دن پنہ حساب ام سن ضرورت کریں پور امس گھنہ پی ون ضرورت منگن ضرورت کہین اور یہ گھس کر اخلاص سان امامت یہ گان کہ یہ خدمت خلق یہ کرو اخلاص سان نبی کریم فرمو امس انت امام ہوں گس تو گیو پنہ قومک امام وی اگر امام کم چیز خیال تھو واریہ آداب واللہ امامس تک مجھ بوڑ بار ادب اس زن آز اس اکس جائیں درس تب وون مے یہ ادب تب آو یہ ان شاء اللہ امامتس من سہ گو یہ کہ امام گھس پنہ عزت نفس پانے خیال تھو یہ گھس گھن دہس لکٹن بچن ست کرکٹ گند پتہ شام تو کر امامت ون آمس فکری پریشانی مے کیاز توگ نہ کیش رٹو یا ون آمس پریشانی یا یہ گھس بہن ان سی دربارس نبر کے سڑکی پہ کھین یہ حرام یہ حرام مگر یہ مروعتس خلاف یہ اہندس امامت کس منصبس خلاف یہ گھس تم پلو لاگن کی اتک عام مقتدی آن لاگن مثلا ٹی شرٹ لگت اک نفر اس ون اگر حض امامس آ ٹی شرٹ لگت نماز جائز دپا شرن جائز نماز وس نخ مگر یہ امامس خطر منصب کی یہ اک دہ درازس مز اک دہ یہ ٹی شرٹ مز بی دہ یہ بیکن عجیب چیزس مز نہ تو وچھ امام کعبہ کت پٹھ تو وچھ امام مسجد نبوی کت پٹھ رات زن آسا مسجد نبوی امام گو اکس علاقس مز شیخ صلاح بدیر سہ زن آسا تک ٹی شرٹ لگت دن خطب پہ دپا یہ جائز ٹی شرٹ کیا مردس پرد کر تون پہ کٹھن تام بی گھس نس آن پھیک بند ات کیا پرواہ یہ شوبہ نا کی یلی امام خاص ڈریسس مز تہ پہ اس قوم با حیا الحمد للہ رب العالمین کن جائے زن آبر کن نفر ٹور پان وی مزاق کر اسنا نہ کر تم وچن اوڑا مولوی صاحب اوڑا خطیب اوڑا امام اوڑا عالم تم کیا تم سب کر یہ حیا یہ تہ پان تہ وچ و اگر مولوی صاحب گو یور زور ان سی مزاقس مز شامل گھن یہ منصب امامتس خطر منصب کی لہذا امامس واریہ ادب آخ وقت دی بی از افہم کمزور سند تھی امام صبح خیال ژ وتھک جلدی جلدی بیہک جلدی جلدی یمس کٹھن تکلیف اگر سہ ون مولوی صاحب وار وار دپس یہ گئی نماز گھر پڑے پیغمبری کریمو ہچنو ام سی ماسیامس مجھ کن سات گھن جوان اس بڑھو ساڑی کئی خوفت یم بزرگ ون ہے سان ہے کیا گو اس وہر ور دول خی مزید اسی بیو اس نہ کہیں ویا مسیام تو کرو جماعت نش محروم امن سے دبا یہ گئی نماز پڑے کت گری یا گو یون سائڈ کے یا اگر کان پڑھنے تو درس گئی کس بچے سم وری عام لڑکس اتس امن پڑھنے زی نماز تم چھ وچھن یہ اس ریکارڈ بوز نبر کم ویا بزرگ نماز تم چھ بیچار سخت تنگ دل گس اس امام کورمت اس وہر ور مشید زینت یم مشید ہند محراب اس سجاون اس بزرگ کیاز گئی مسیامس مز ام سی نشن محروم یہ کس پارٹی آئی مزے تمو نی اس کڑت ہے نہ یہ گو تیل گھر بہت نہ وقت دے بے از اسی پیغمبر کریمو کر تربیت امس امامس کم سز پیروی کر زی ساری کھت کمزور سن اگر یہ دپی زیٹ حض پڑھنے وت چھوٹ پڑھنے اگر یہ ونی جلدی جلدی ہے سو تھود وتن اٹھک بیٹھک کر وار وار کر امن دی زی ٹائم اگر یہ ونی اتا ہے اتا گو چھوٹ مین حض اس نی مکلومت کیاز بزرگ پتہ زبان تہ پھیرن تیز تیز کی یہ لکٹ پھیرن تو وہ یم سات انسان وش گھن اللہ تعالیٰ کرن اس سارے ہز وش برکت امس کن سات کت کرنے وز ژوپ لگان بتہ کھین وز ژوپ لگان یہ کیا گھن یہ سیری تان تس فنکشن کران کی اس جوانی مز لہذا نبی کریم صلی اللہ علیہ وسلم تم چھ رحمت للعالمین عثمان بن ابی العاص یہ اس لکٹ ساری کھو جوان خون آ جذبات آ پیغمبر صاحب کور یہ نرم وقت دے بے اضافی ہے ہے ثا لکٹ ثا پک تیز یا ثا پڑھنا وقت زیٹ نماز
یژھا ہیکہ کن ساتن بے کا چیز کر وقت تدی بی از افہم تو کرزی پیروی کمس ساری خود کمزور تریم چیز و تخذ مؤذنن سو مؤذن تھیزن لا یاخذ علی اذانہ اجرا یس نہ بانگ پٹ مزور مانگے وچا بانگ مزور رٹ جائز کنا یہ حدیث دلیل ام چیز کہ بانگ پٹ ہکو مزور رٹت اور بانگ پٹ تنخواہ رٹن مزور رٹے رزق رزق یہ شرع جائز کیا عثمان بن ابو العاص فرموک ت رٹ زن سو مؤذن یمس نہ مزور پی دین گو بدل مشید ہے کہ سو مؤذن رٹت ہمس مزور دین پی یہ نعت فرمان پیغمبر صاحب شود مؤذن شر اجازت کی سو رٹ مزور شود فر تل کیا فرمان ہمس ت رٹ زن سو مؤذن یمس نہ نو نو جماعت نئی اس مسلمان ممکن چھ غربت تما آسا کن حدس تان اگر وہ امامس تہ پی دین خرچ مؤذنس تہ پی خرچ دین پتہ ہمس تہ پی خرچ دین پہ یہ کھانا دبی حراس بجلی بت زل تم دہ روپیے دن تم تس تم کر می بند پہ ون بیاہ ات گھن لوگ پریشان نبی کریم صلی اللہ علیہ وسلم ہچنس مؤذن کر زن سو مقرر اس نیڈ وانڈ یمس نی دن ضرورت پی گو اگر تس مسجد آتنس مؤذن مفت بن اہل علم جمہور علماء فرمومت یہ سا شرع جائز کہ مؤذنس یہ رزق دن رزق کیا گو یہ آس مقرر تنخواہ امس کی یہ آس رزق امس یہ رزق دن بیت المال پہ تو ونی رزق تو تنخواہ کیا فرق یا جعالہ چھ ام خاطر فقہس مز گومت لفظ استعمال جعالہ جعالہ گو اک شخص یہ کان تھرڈ پارٹی سو اس مشید مز ریتس دی بانگ بہ دم تمس دہ ساس روپیے یہ جعالہ پتہ ون یہ شخص نئے ہفتہ نئے ریت اس وی سپٹمبر کس ریتس دی مشید مز بانگ امس دم ٹور ساس امس ون نہ یو دہ ساس دہ کھو دہ کھسے کن وسے یہ جعالہ امس یہ کن سات کھانا یہ زیادہ پہم امیر سو ون اگر سا کھانا مشید مز بانگ دی بہ سا دم تمس گاڑی یہ بہرحال یہ چیز مشکل مگر یہ چیز دنیا یہ چیز دنیا مز یو اس بہ ویڈیو اخ وچان اخ اہل خیر اللہ تعالیٰ بڑھرین تم سہ گو رات سز کہہ بج پنس سماجس مز پنس بازرس مت وچن اخ نفرا قہوہ کن رات کت مگر تمس پرانی گاڑی ست زاس کیا تھامت ماڈل یہ گو امس قہوہ کپا چانو کہہ دامہ وہ دامہ چون دس کیا کران ور مزور دہ یت قہوہ دامس پہ پن عیال ویال دس کیا عیال کت پہ چھو یہ ام پہ اس پن بیاکھ نفر ست دس اس یہ گاڑی یہ بدلاؤ امس امس دن نو گاڑی اس بالکل جدید آس اور کم از کم تمہ ملک سو گاڑی سان حساب یہ سا دہ وہ لچھ کم کی پہ اس اخبار صبح لیوکھمت کہ فلان ہسا چھو یتس قیمتس اخ قہوہ پیالہ اخبار والس نا پنہ حساب لکھا فلان ہسا چھو یتس قیمتس اخ قہوہ پیالہ مت پڑ یہ ہیڈنگ پتہ پڑ مے سری خبر یہ کیا دلیل اللہ تعالیٰ کر رحم قہوہ پیالہ چی کان لچھ بدس روپیس یہ اسرا تھی تہ زن پڑھو خبر وہن لچھن چھو کس قہوہ پیالہ تھی دپت ہے یہ کیا وہن لچھن قہوہ پیالہ خبر والن مزاج یمو کور مجبور انسان خبر پڑھنے خاطر پتہ یل مے ویڈیو وچ خبر پڑھ واللہ مے دپ اللہ تعالیٰ اس نش کوتا اس مس اجر عظیم لہذا بعض اوقات ہیکہ کان انسان یہ کر سہ ون ات پہ ہسا اس یت مشید مز بانگ پڑھ اس یت یہ کر اور اہل خیر دنیا مز یہ ونان اگر ہسا فلانی مشید مز کا امامت کر ام سند رزق ام سند یہ زن یہ اس پہ رزقس تو تنخواہ کیا فرق ہے بانگس دیو رزق تنخواہ مہ دیو کان شخص کرو تم مقرر دس بانگ پڑ تنخواہ گو تھی دپ امس پانچ منٹ بانگ لگان یہ گئی دہس پنچہ منٹ مہنی دہس انان سہ سات ہاتھ روپیے سہ دان پانچ گنٹ ام حساب کڑ ژے ریشو پنچن منٹن کوتا پھل اصا ورش دمے پنچہن منٹن ہند یم یہ امس دہس روپیے دہ تر اور ریتس یہ امس روپیس پانچ اٹھ شیت ساس روپیے زیادہ کھت زیادہ دپنس یہ گوی تنخواہ پہ اگر کھانا بانگ پی تم وہ روپیے ژھنہ پہ اگر سون کن سات ہے مے گو اکہ دہ تحجدس آس بہ تم سات تس مے تم وہ روپیے دیتو مے یہ مے انسینٹوز علاو نہ یہ بانگس پہ کن سات دے روپیس دہ ساس ریتس خرچ امہ علاقہ کہ نہ امہ رہن سہن مطابق
کن سات میں بھائی کس دن مثلا رۄپیس وہ ساس عیز پہ یا کت خرچ کان انسان ہیکن ونت کیا امس کیا اس پہ یوتا جو مسجد نبوی کس بھائی کس کوتا آسن دیو مسجد حرام کس بھائی کس کوتا آسن دیو کہ مراکز کی مساجد تم یت بنگ تھون پتہ گز بنگ فارغ روزن امی خاطر یہ وقت زیادہ ضرورت آ چلان علاقس مز الحمد للہ سارن فرصت زمین تزدیک کاربار تزدیک اڑین علاقن مس پوزیشن کہ اکوئی نفر محل والو تھوم سوچ مشید ڈون سوچ حمام زالن سوچ مشید بند بند کر سوچ مشید مز بانگ پڑن سوچ مشید مز تکبیر پڑن سوچ مشید مز امامت کر تو وچھو دلی مز راجستان مز امرتسر مز باقی علاقن مز تین ام قسم مثال جمس مز تس اکس جائے وچھ مے تک امام سورے تمس ون مے یہ مسجد کت پہ چل تم دہ بس کن سات تھان اکس دون رتن یت چھٹی تمہن اکس دون رتن گا چند کرنے انان چھس وریو خرچہ جمع کر پتہ ورس مسجد چلان تھی گو سہ چند تہ کر پانے سفیر تہ پانے باقی چیزن نش کت کن جائے تیت حالات اپر اللہ تعالیٰ ہن بڑ گنی کرمت اس بنگس پہ چیز دون مگر اس مزہ یہ مشہور ہے بنگس دون چھ جائز کہین کنس پڑ ورس مشید بان پتہ کیا فرق پہ اگر کن سات امس ضرورت کن چیز یا کہ آتے گھس مسجد انتظامیہ امس کر حوصلہ افزائی اتے انس ورس مز کن سات قمیض یزار ہنا یہ کی حالانکہ مقررہ موزور رٹنس تھی شرعن حرج کی امس ہکو بیت المال مز رزق دیت رزق تو رو تہ فکر کیا گو کیاز دینی کام مقررہ تنخواہ دینی کی گھس نا حاجت پی مقررہ تنخواہ دین کی بلکہ اس یون گھر پکنا خطیب اس خطیب سن گھر پکنا نت اگر اس حساب کرو خطیب دون ہفتہ ژور گنٹ پت ون کیا امس شبہ یوت بیاہ ون ام پڑ اکی آیت ام نیو اکس آیت یوتا پونس بیاہ ون ام پڑ اخ حدیث ام نیو اکس حدیثس یوتا پونس پت لاگن لوگ ام قسم کت کرنے سن جائز اچھا اصل یہ امی ذمہ واری خاطر تون فارغ توے چھ امامس اجازت یہ ہر نماز پانچ منٹ ثیر دہ منٹ ثیر توتام آس نماز مکلم کت بہت آو اگر نئے پیر ہو پڑھ پانی نماز نہ یہ فارغ تھو امی خاطر امس بانگ وز وات بلکہ بانگ تہ بروٹ گھ صفس مز بہت کیاز یہ دراصل آمت فارغ تھونے کم خاطر نمازو خاطر امامت مناسبو اندر عظیم ترین منصب سانس سماجس مجھ یہ چیز گومت اگر کہ تو کیا کر دس امامت دس نہ تی وون میں اصلی وون میں کران کیا چھو امامت چھن باسن یہ کر بیس ونت تو کیا کر دس خطیب نہ تی نا وون میں جمعہ وون میں دن کران کیا ورس رتس کیا کر اگر سوچو خطیبس گھس نا باقی دہن فرصت آنے کل تھو تلنس یہ گھس آس ہفتہ کس ہفتس کت ست و اگر نا سرسے ہفتس خطیب الحمد للہ تم یم ہر دہ گنٹ اوڑ گنٹ زنٹ دہ منٹ کت ستان جمعہ کس خطبہ ست پہ یتھے جمعہ واتن الحمد للہ تہد خطبہ علم ست بھرت نت اگر خطیب ون دپ بہت وت وت پکان گاڑی مز بہت سوچان آز کیا پڑ آز کیا ون علیعظ باللہ پگہ ہکہ امہ خطبہ سیت کن سات نقصان وات لہذا یہ رزق نبی کریم صلی اللہ علیہ وسلم کور نہیں حرام کی امس فرمو چھتھیزن نو سموزن کی یمس سے کیا تھا دین ضرورت پی واتخذ موزنا لا یاخذ علی اذانه اجرا امی حدیث مبارک سے چھن جمہور اہل علم اذان پہ موزور رٹے رزق رٹن حرام قرار دتمت کی بلکہ جمہور فرمومت کہ امس ہسا ہیکو رزق بیت المال مز موزنس دیت ام پتہ بیاکھ روایت وعن مالک ابن الحویرث رضی اللہ تعالی عنہ جلیل القدر صحابی مالک بن حویرث رضی اللہ تعالی عنہ یہ آو وفدس اندر پیغمبر کریم صلی اللہ علیہ وسلم سے وفد آکھا پیغمبر صلی اللہ علیہ وسلم ام پتہ بیٹھم اتھ نبی کریم صلی اللہ علیہ وسلم نش وہن رٲژن بیٹھم اتھ
وُہہِ دۄہ توٚر نبی صلی اللہ علیہ وسلمن فِکرِ یِمن چھُ وۄنۍ گَرُک پھیرن. تِم ٲسۍ رحمت اللہ عالمین. تِمن اوس سمجھ, یِمن اوس یہِ اَسہِ تہِ یی سمجھ, اگر أسۍ غور کَرو کٲنٛسہِ ہِنٛدِس بُتھِس پٮ۪ٹھ حالَس پٮ۪ٹھ, أسۍ ہٮ۪کو کٲنٛسہِ اِنسانَس ؤنِتھ کیٛاہ حظ خٲر چھےٚ, ژٕ کیٛازِ چھُکھ باسان پریشان. بیٚیِس ہٮ۪کو ؤنِتھ ہے ماشاء اللہ آز چھُو تۄہہِ بَڑٕ خۄش. یہِ چھُ سیوٚد فِکرِ تَران. خوشی تہٕ غم, یہِ چھُ فیس اِز دَ اِنڈٮ۪کس آف مایِنٛڈ. یہِ چھُ بٕتھِس پٮ۪ٹھ یِوان سیوٚد أتھۍ. نبی کریٖم صلی اللہ علیہ وسلمن مُتعلق کیٛاہ چھُ آمُت, ییٚلہِ تِم خۄش ٲسۍ گژھان, حتا یورفا علی وجہی, یوٚتام روے انورس پٮ۪ٹھ اوس ظٲہِر تَران فِکرِ کہِ یِم چھِ خۄش. عایشہ صدیٖقہ فرماوان یا باقٕے صحابہٕ, ییٚمہِ ساتہٕ ہسا پریشٲنی ٲس آسان یا ناپسنٛدیٖدگی ٲس آسان, حتا یورفا علی وجہی, یوٚتام روے انور پٮ۪ٹھ ٲس یِوان ناپسنٛدیٖدگی سمٕجھ. اور عایشہ صدیٖقہ فرماوان رضی اللہ تعالیٰ عنہا, ییٚلہِ کُنہِ ساتہٕ نبی کریٖم صلی اللہ علیہ وسلم خۄش ٲسۍ گژھان, تبرُک اساریٖر وجہی, روے انور چھِ یِم رگہٕ یِم آسہٕ چمکان, کأن رُمانہ, زن اوس آسان دٲن, حظ دٲن کیُتھ چھُ آسان چمکان, زن اوس آسان دٲن تھوٚمُت نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس روے انورس منٛز. یعنی دٲن یِتھ پٲٹھۍ چمکان چھُ آسان, یِتھ پٲٹھۍ اوس آسان روے انور نبی صلی اللہ علیہ وسلمن چمکان. کمہِ ساتہٕ؟ خوشی وِز. لِہاذا فِکرِ چھُ تران کہِ یِم چیٖز چھِ زیادٕ تران ظٲہِر تران فِکرِ. یہِ اوس نہٕ کانٛہہ علمہِ غٲب کینٛہہ. مالِک بِن ہُوَیرَس کران بیان, أسۍ ٲسۍ وُہَن رٲژَن پیغمبر صٲبَن نِش, نبی صلی اللہ علیہ وسلمن توٚر فِکرِ یِمن چھُ گَرُک پھیرن. تِمو فرمو کأنکم اشتقتم الی اہلکم, مےٚ چھُ باسان شاید تۄہہِ چھُو گرکٮ۪ن ہُنٛد پھیرن. یہِ چھِ تعلیٖم منٛز واریاہ اہم چیٖز. چھُٹی کٔرٕکھ پیغمبر صٲب. ییٚتہِ چھِ بعض اوقات مول موج وَنان یہِ رٔٹِو نہ حظ ہوسٹلس منٛز, یہِ ترٲیزِہون شیٚیہِ وُہُر یَلہٕ, دَپان اَمے سۭتۍ پَرِ, اَمہِ سۭتۍ چھُنہٕ پَران. ہوسٹَلَس منٛز أنٛد ہٮ۪تھ تھاونہٕ سۭتۍ چھُنہٕ پَران. کُنہِ ساتہٕ گژھِ ہفتہٕ پَتہٕ, دَہہِ دۄہہِ پَتہٕ, پنٛدہَے دۄہہِ پَتہٕ گَرٕ کھَسُن. ییٚتٮ۪ن گَرٕ کھَسنٕچ وۄمید تہٕ اِمکانِیات موٗجوٗد آسَن, پَتہٕ دِمو نہٕ گَرٕ کھَسنہٕ, تیٚلہِ چھُنہٕ پَران کینٛہہ. اگر گَرٕ کھَسنٕچ اِمکانِیات آسَن نہٕ, تیٚلہِ چھُ پَران, کیٛازِ تیٚلہِ چھِ أمِس پَتہ لَگان مےٚ چھُ صبر کَرُن, تیٚلہِ چھِ أمِس نفس اَتھ پٮ۪ٹھ مُطمعین گژھان, بَمجبوٗری مٲیِل گژھان. مگر وۄنۍ زَن آسہِ أمِس گَرٕ کھَژُن مُمکِن, پَتہٕ تھاوُن زورٕ بنٛد, تیٚلہِ پَرِ نہٕ کینٛہہ, تیٚلہِ یی أمِس سختی کَرنہٕ زَبردستی. اور اِسلام چھُنہٕ سُہ دیٖن کینٛہہ. وٕچھِو پیغمبری کٔریٖمو ہیٚچھنو, ییٚلہِ بَتہٕ اَنَن برونٛٹھ کُن, نٮ۪ماز پٔرۍ زِنٛدگی, کیٛازِ اِمکانِیات چھِنہ موٗجوٗد, اِمکانِیات چھُ موٗجوٗد. اگر اَمہِ ساتَن یہِ نٮ۪ماز پَرنہٕ خٲطرٕ تُلون, یہِ گژھِ زَبردستی. اگر اَمہِ ساتہٕ أمِس دَپو وَل نٮ۪ماز پَر, أمِس روزِ تَوَجہ حُکُم. اگر ٹھاس کیٛاہ چھِ دی یِتھ پٲٹھۍ نظر, کٲنٛسہِ مہ لوگ کھیوٚن مےٚ بوٚن, أمِس روزِ سورُے تَوَجہ حُکُم. اگر مولوی صٲب زیٖٹھ پٲٹھۍ نٮ۪ماز دَپہِ, أزۍ ٲس أمِس یہِ زیٖٹھ نٮ۪ماز پَرناوان, لا صلاۃ بِحضرتِ طعام, یوٚتامَتھ کھٮ۪ن چٮ۪ن ووت بَس وۄنۍ چھِنہٕ نٮ۪مازِ سۭتۍ آوُر گژھُن کینٛہہ, گۄڈٕ مۄکلاو کھٮ۪ن چٮ۪ن ٹھیٖک پٲٹھۍ, پَتہٕ پٔر نٮ۪ماز. اور اَتھ برعکس پیغمبر صٲب ٲسۍ کُنہِ ساتہٕ ازواج مُتحراتَن پِرٛژھان, کیٛاہ سا چھا سا کھیوٚن کیُتھ, اگر وَنان نہ حظ کِہیٖنۍ نہ حظ, اَدٕ متہٕ ٲسۍتَن, بہٕ چھُس روزدَر نفل روز, کیٛازِ اِمکانِیات چھِنہٕ کینٛہہ. ییٚلہِ نہٕ اِمکانِیات آسَن کینٛہہ, تیٚلہِ چھُ اِنسان صبر کَران, اور صبر کَرُن چھُ آسان گژھان. اگر اِمکانِیات آسَن, تیٚلہِ چھُ اِنسان مٲیِل گژھان تُکنُے, یَتھ کُن چھُنہٕ دِل لَگان کینٛہہ. لِہاذا تعلیٖم منٛز کانٛہہ اِنسان دَپہِ طالبہِ علم گژھِ اَتھَس منٛز تُلُن کِتاب, یہِ گژھِ نہٕ ترٛاوُن راتَس دۄہَس پَتھَر کِہیٖنۍ, پَرُن پَرُن, نہ نہ اَمہِ سۭتۍ پَرِ نہٕ تیٚلہِ کینٛہہ. عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ عنہ, کانہ نبی صلی اللہ علیہ وسلم یتخولون بالموعظۃ کراہت السعامۃ علینا, بخاری شریفٕچ رِوایت. رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أسۍ تعلیٖم کَرنَس منٛز, پَرناونَس منٛز منٛزٕ منٛزٕ چھُٹی دِوان, اَمہِ موٗجوٗب کہِ تِم ٲسۍ ناپَسنٛد کَران کہِ خۄدا نخواستہٕ أسۍ گٔژھۍ نہٕ تنٛگ یِنۍ کینٛہہ, اَسہِ گوٚژھ نہٕ جٲر یُن کینٛہہ. حدیث مُبارک ٲسۍ بیان کَران, پَتہٕ ٲسۍ ڈیٖل دِوان, یَلہٕ ترٛاوان, پَتہٕ ٲسۍ بیٚیہِ رَٹان, بیٚیہِ حدیث مُبارک بیان کَران, پَتہٕ ٲسۍ بیٚیہِ ڈیٖل دِوان. اور یہِ چھُ منہج قۄرانہِ مجیٖد کہِ نزوٗلُک. قۄرانہِ مجیٖد گوٚو نہٕ اَکی ساتہٕ پیغمبر صٲبَس پٮ۪ٹھ نٲزِل, یہِ گوٚو وارٕ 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 وارٕ.
وقرآنا فرقناه لتقرأه على مكس یہ قرآن حس کور بیون بیون نازل تاکہ یہ تو یہ ٹھہر ٹھہر پڑھو گئی دہ آیت نازل پڑھو تو یم دہ مز گھ ہفتہ کھنڈ گئی بی دہ آیت نازل پڑھو تو یم دہ مز گھ ہفتہ کھنڈ ڈیل آیت لہذا کہ انسان دب گھر بچن کر تنگ تھی سبقی پڑھا اور تر پہ آس زد کوف کر مول آس دپان کہ یم سات بھی وچن امس گھ کتاب اتس من گند گھس نی کم سی بچ پڑا ام سی بلکہ اثر پیون بر کن سات گھس دن ماتامال تس کن سات گھس دن ماسون تس رشتہ دار نش تسن کم ٹائمس صحیح تربیت مز صحیح مگر گھن گھس دن انکم اشتقتم الی اہلکم مے باسان تہو گرکن پھیرا اتو کل بون اہن فدا سون مول موج تہ پرزنو صحیح پھیرن فرمک ارجو الا من ورا اکو نیرو گھسو تم نش پت کنت تہد انتظار یہند تہ پھیرن اور بی تم ہچنزو تیت ہچو ات مز ہچنو وسلو کما رائے تمونی اسلی یہ حدیث کوتا مشہور سلو کما رائے تمونی یہ پیغمبر صبح امن فرم نماز پڑھو تھے پہ یت پہ بوش وس یت اور ات مز فرمو پیغمبر صبح امن اذا حضرت الصلاۃ مالک بن حویرس فرمان رضی اللہ تعالیٰ قال قال لنا النبی صلی اللہ علیہ وسلم دپان نبی صلی اللہ علیہ وسلم فرمو اسہ کر فرمو تہ بوزو تہ حدیث زیوٹ واقع زیوٹ ابن حجرن مختصر اذا حضرت الصلاۃ یل نماز حاضر گژھہ یعنی اذا حضر وقت الصلاۃ یل نماز وقت حاضر گس نماز وقت وات فل یو اذن لکم احدکم پس تہ مز دین کان تہ شخص اذان الحدیث یعنی ام پتہ ہسا حدیث واریاہ زیوٹ اگر حدیث آس زیوٹ پتہ این انسان اوڑی تتھ ادب تتھ لیکھن اینڈس پہ الحدیث اگر آیت آس زیٹھ انسان این اڑی تتھ لیکھن اینڈس پہ الایا اگر اردو پہ کان کلام آس زیوٹ انسان این اڑی تتھ لیکھن الف لام تو خائی الا آخری ہی یعنی کلام زیوٹ الگ ات لیکھن ژھوٹ الف لام خائی یعنی الا آخری ہی اور ابن حجر فرمان الحدیث یعنی حدیث واریاہ سہ کیا حدیث ام پت ام پت حدیثس من ول امکم اکبرکم بانگ پہ کان سا تہ مز مگر امامت گھس کر زیوٹ آس امامت گھس سہ کر تہ مز ونس ساری کھوت زیوٹ آس امامت باب یہ انشاء اللہ تعالیٰ تتنس ونو یہ امن کیا فرمو پیغمبر صبح امامت گھس کر زیوٹا یل زن کہ تمو فرمو امامت گھس کر ساری کھوت سہ یمس قرآن زیادہ پتہ آس یا ام القوم اقرأهم لکتاب اللہ یہ ون انشاء اللہ تعالیٰ کت مز امامت کس بابس مز اور اخرجہ السبع ستو صاحب کتاب گو اک بخاری مسلم ابو داؤد ترمذی نسائی ابن ماجہ مسند احمد ستو کو روایت اور اگر اس ترتیب سان ونو ستوے تیل گو مسند احمد پت بخاری پت مسلم پت ابو داؤد اخری ابن ماجہ ستو اون یہ اور ات مز اذا حضرت الصلاۃ گو ادب او سمجھاونے نماز ہند وقت واتن بروٹ چھن بانگ درست کی اگر کہ نماز ہند وقت وات بروٹھی بانگ پڑھ سو بانگ وس نہ کی کیا پیغمبر صبح تھو شرط بانگ خطر اذا حضرت الصلاۃ یل نماز ہند وقت وات کینسن جائن چھ گنجائش مثلا ظہر نماز آس سفرس آسن لوک نماز ہند وقت وات ات پہ ظہر نماز سفرس صحابہ کرام نماز ہند وقت ووت بلال آ رضی اللہ تعالیٰ عنہ بہ دماز اذان فرموس ٹھہر تام مدِ اذان ابرد ابرد ٹھنڈ تہ گھن موسم یہ تہ احادیث امہ بروٹ بوزمت گو نماز ہند وقت ووت بانگ آئہ رکاو اور اتھے پہ اگر مغرب تو عشا عشاس اگر علاقک مفتی فتوا دی یہ اس درپیش مسلہ کہ یت کن سات اجن مساجدن مز یم سات ریت کول پیکس پہ یم سات دون دہ ہاون یا ساڑ نو ہاون یا نو ژتجی نو پانچ ترہ عشو وقت داخل گسان ام سات یا ات آس پاس ام سات اڑ لوک کیا
इशहोच बांग दिवन ब्रोठी नमाज ते पढ़न ब्रोठ अगर अलाकुक मुफ्ती फतवा दी कि इस किस मौसम में ना पेरियो ते डोड़स घंटस की तो पेरियो एक्सी घंटस सुशी शार अंजाइज बशर्ते कि अगर सो फतवा दी और सु क्या इस दी फतवा तिम वजूहात तेमिस निशान मुमकिन सुवन कि ये छु शफक गसन जल्दी गई या मुमकिन सुवन कि ये छु खौफ या मुमकिन सुवन ये कि बदल बदल मसाइल छ ये छ अल्लाह किस मुफ्ती अस पता पान गसन का मस्जिद इंतजामिया या मस्जिद जिम्मेदार पानस पे ये मसल न्यू के न गसे हर कस आलमस अख मुतलिक पुरसु तो पुरसु कस आलमस पात में ये वनस फलन सब न ये छ फतवा अख म चल न फलन सब अत म गलाकुक मुफ्ती उस सो फतवा दिन अगर सो फतवा दी पमी जिम्मेवारी कमिस पे तमिस पे वरना पैगम्बर सबू हेचनो इजा हजर सलात फल युकुम हदकुम यु नमाज वाति तह म दी अख्सा बांग पैगम्बर सबू फरमो तह म दी अख्सा बांग क्या बांग अवसाफ बाकी तम इमन मौजूद बांग या बंग सवसाफों मज क्या सारे अहम वसफ कि आवाज गे बेहतर बे गे आवाज बुलंद चूंकि यम सहरा नशीन लूह यह आवाज वैसे तज और सहरास मज रोजन सम आवाज बुलंद आज कुदरत लिहाजा नबी करीम सल्लल्लाहु अलैहि वसल्लम वन मज सिफत सारे मज फरमे कहा दी तह मजन अजान अम पत इमाम इब्न हजर रहमतुल्लाह अलैह सुन तरीक यह हर बाबस आखिरस पे अनन ज़ईफ वईफ रिवायत सारे अम शमस अम पतन यम बाब च ज़ईफ रिवायत सारे आख रिवायत छन अमस वन जाबिर रजी अल्लाह तआला अनहु अन रसूल अल्लाह सल्लल्लाहु अलैहि वसल्लम قال لبلال जाबिर रजी अल्लाह तआला ने सिच रिवायत रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो बिलाल रजी अल्लाह तआला अनहु اذا اذنت فترسل يل اذان دي اذان ديزي خوب زفري ترسل ارسال ارسال گو کان چیز یل تراو زیٹ راو واذا اقمت فحدر يل اقامت دي سجيزي چھوٹ چھوٹ مثلا بانگ دي الله اكبر الله اكبر زفو اشهد ان لا اله الا الله فارز اذا مس حقت اگر تکبیر پڑھ اللہ اکبر اللہ اکبر اشهد ان لا اله الا الله زنا ایسے چلا فہدر جلدی جلدی یعنی کہ بار بار دی اللہ اکبر اللہ بغیر زسان इकामत मकसद कि उस वन पकान आर जल्दी उस वन रुक आज क्या अब वो कदकाम सलात और नमाज गई कम यह गो डीला डाला पे तव अड़ बंग असल बांग पड़ा रज बांग पड़ा रुत तकबीर पड़ा कदकाम सलात सी पे कम जन ग यह रुत तरीक और ये मगर अला कुल हाल बहसियत हदीस अहले इल्म दुदमुत ज़ईफ करार मगर इब्न हजर रहमतुल्लाह अलैह येनस ओनमुत आज बूझ अस रज बांग बंग पे मगर लास्टस पे पोड़ ला इलाहा इल्लल्लाह जल्दी पा सत जेठ लास्टस पे तोदामा बांग जबरदस्त मज बेहतरीन अजान बे लकुट तालब इल्म अल्लाह ताला करे खैर आफियत अता तरबियत गे इत पे मगर लास्टस पे ला इलाहा इल्लल्लाह पे वोत ये तो मुमकिन से बात वह जीठ वीठ बात लकुट खोचन नतीजत लास्टस पे कुर जल्दी पहन नजान मरसल अजान पे क्या खूब खींच खींच कर जेट रही मगर तथ मूजू तुम तिमन जायन जेट त्रवन इन जायन जेट त्रवन सानी बदल न और वज अलबीन अजानिका व इकामतिका बांग तो इकामत मज तूत वक्त कदारा मा यफरुगुल आकिल मिन अकलिही यीतिस कालस आख इंसान खेन खेन निश फारग गो बानस मज अत योड़ गई बांग शुरू अमिश बांग पत केह मिनट थावन यूथ ये शख्स ये खेन शुरू कर ये खेन मकलाव
اور مراد چھ کہ یس نارمل کھین کھینس وقت لگہ بعض اوقات اگر صاب آسو دون تر لگن ز گھنٹہ امی مطلب گو ہوتا یوت اور اکس روایتس مجھ آمت اک صحابین کور بیان مے ہسا کھیو سحر رسول اللہ صلی اللہ علیہ وسلم اور پتہ سا کر جلدی کہ اس گھ وات بانگ تام یا اس گھ وات نماز تام تمس آپ پرشن کہ کوتا فرق سحرس نماز مس تم پنچان آیتن ییتس کالس انسان پنچہ آیت ہک پڑھ گو اتن تر فکر کہ زیادہ فرق اس تاوان کہیں اور اتھے پٹھ اگر کان اذان دیا اقامت دیے اذان تو اقامت مز گھن تیز زیادہ فرقہ روزی اس کال کھین مکل کھی بعض اوقات وچو تھی آج کینچن مشیدن مز فجر وز اخ گھنٹہ فرق اذان دون پت پڑھا فجر نماز تمہ پتہ کتہ کل اخ گھنٹہ گست چھن سہل کتھ اور یہ غلط کی ایک مؤذن کور مے سی رابطہ یم درس نا بوزن الحمد للہ رب سند فضل ست پہ تہد دے خر تہ آسو امی کفی زیادہ اجر ول یہ ساس وری لوگ بوزن یہ پنچہ ہاتھ نفر کم یتین اور امی سار اجر آسو تہ انشاء اللہ تعالیٰ ییتس کالس یہ درس قیم روز یہ تہ صدقہ جاریہ کیا آمت ون او علم ورثہ تر چیز مرن پتہ روزن موجود تمو مجھ علم اس پانس پات کن آرومت ونکس چیز محفوظ گسان سوشل میڈیا ذریعہ کافی لکن تم واتن تہ ان شاء اللہ امی اجر اور یتس کالس یہ موجود روز یہ صدقہ جاریہ اک بانگ کور مے ستھ رابطہ یم درس بوجھت تم ون بہ سا چھس بانگ دون مسجد پتہ اکہ گھنٹہ پتہ نماز گسان قائم تم سند پرشن مقصد اس بہ ہا بانگ پہ پتہ گھر گست آرام وارام تر پتہ دہ تور بی واپس کیاز یوت کال یوتا کافی وقت پہ فجر یہ بڑ نوزک معاملہ امہ سات زن آس روزدار روز یہ ماشی جائز یہ ول اوڑ گھنٹہ آس گومت سحر بند گمتس پتہ دم بہ اذان امس زن ون ہاں ذی گھنٹہ بجائے اوڑی گھنٹہ بروٹ تم ہک کر کیا سحر زن آس کو نفل روز آسان تھونی قزا روز آسان تھونی مس آمت دہس پھٹمت تمس آسان تھون لہذا فاجر بانگ فاجر وقت گو داخل سحر گو بند یہ پڑھ وقت پہ تمہ پتہ بعض مساجدن مز کوتا گھنٹہ گھنٹہ مز فرق لہذا سہ مناسب کی قدر ما یفرغ العاقل من اکلہ تیسی فرق گھس روزی یتس کالس کھین چین کھین وول مکلائے ولہ عن ابی ہریرہ دپان ترمذی اس مز ابو ہریرہ سند روایت ان نبی صلی اللہ علیہ وسلم قال لا یؤذن الا متوضع کہ پیغمبر صاحب ہسا فرمو صرف ایک اذان دیت سو یمس وضو اس کرت وضعفہ ایزن مگر یہ دیت امام ترمذی ان ضعیف قرار بانگس خاطر چھن وضو ضروری کی البتہ امیک مطلب کیا گو وندیا بانگ اذان وضو رستی ہمیش نہ ات بوزو تے اکھ چیز گو جائز کیا بیاکھ چیز گو افضل کیا ادب کیا یل بانگی مسجد مز پدی اذان اکمل حالت پہ گھس آس لباس گھس آ ساری کھت بہتر وضو گھس آ ساری کھت بہتر پہ کورمت اکمل حالت پہ گھس آطمینان گھس آ خوشو خوضو گھس آ نت اگر بانگ بانگ پڑ پہ گھس وضو کر ممکن کنس بس اس تون بانگ پڑھ اس لگن پان گو اور بانگ پہ مسجد مز ہنگ تمنگ نیر یہ گنا ابو ہریرہ رضی اللہ تعالیٰ عنہ بہت بیس تمہیں شاگرد بہت سی بانگ پڑھ مشید مز اک شخص وت سہ درو ابو ہریرہ وون ہمس دس دس بوز اما حاضہ فقط اصا اب القاسم دس اس درو نا بانگ پتہ ام کر ابو القاسمس نافرمانی یعنی رسول اللہ صلی اللہ علیہ وسلم ابو ہریرہ ما ون ہنگ تمن کنس متعلق ام کر کمس نافرمانی رسول اللہ صلی اللہ علیہ وسلم امس پتہ اسمس کہ یہ بغیر عذر یا یہ لا ابلی کر بانگ پڑھنے پتہ نیر مناسب خاص کر سہ یمس جماعت پڑھے واجب آس یمس جماعت پڑھے واجب آس تمس بانگ بوزن پتہ یا مشید مز آس یتھے بانگ گھس تمہ پتہ گھسن جائز یوتھ تام نہ جماعت پڑھ لہذا کانہہ شخص آو یہ کر یہ بڑھ بانگ پتہ گھس وضو کرنے ممکن ات باس سوئی زون گھس پہ یا یہ گو وضو کرنے پتہ یل اوڑا ات اس نہ جائے مشید اس بک آم اس پہ عیز دہ صبح اس پہ تاروی وز یہ کپر پک لوکن گھر دنو پیٹ پتہ پک بروٹ بوچھ صفس امس تراو نا دروازہ یل دس کھس دس پورس پہ گو ام سی اخ خلل
أمس سۭتۍ تہِ گوٚو اکھ تشویٖش اکھ. لِہذا افضل چھُ، اولا چھُ، مُنٲسِب چھُ مؤذِن ییٚلہِ اذان دی تٔمِس گژھِ آسُن وضوٗ کٔرِتھ. وۄنۍ کیاہ تور یہِ فِکرِ کہِ وضوٗ چھُنہٕ شرط کینٛہہ، وضوٗ چھُنہٕ بانگہِ خٲطرٕ ضروٗری کینٛہہ، یہِ کمہِ ساتہٕ لگہِ ضوٚرتھ؟ مثلا کانٛہہ نفر آو، أمۍ پوٚٹ بانگ، بانگ مۄکلٲو أمۍ دِتھ، پتہٕ پیوٚو أمِس یاد مےٚ اوس نہٕ وضوٗ کینٛہہ. یہِ وَنہِ مولوی صٲب مےٚ حظ پٔٹ بانگ مگر مےٚ اوس نہٕ، مےٚ پیوٚو پتہٕ یاد مےٚ اوس نہٕ وضوٗ کینٛہہ، مےٚ چھِ حظ بانگ نَیہِ پَرٕنۍ؟ دوٚپُس نہ، نَیہِ چھَنہٕ بانگ پَرٕنۍ، بانگ آیہِ مُجرا، کیازِ بانگہِ خٲطرٕ چھُنہٕ وضوٗ شرط. اَتؠنَس لَگہِ یہِ حدیٖث یا اَتؠنَس لَگہِ یہِ مسلہٕ. یہِ لَگہِ نہٕ اَمہِ خٲطرٕ کہِ کانٛہہ اِنسان دَپہِ وَلہٕ بہٕ اوسُس آز تام بانٛگ پَران وضوٗ کٔرِتھ، أزکہِ پٮ۪ٹھ کُن وۄنۍ بوٗز مےٚ یہِ چھُنہٕ ضروٗری کینٛہہ، وۄنۍ پَرٕ بہٕ أزکہِ پٮ۪ٹھ وضوٗ روٚستُے بانٛگ. نہ، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ اَدب کینٛہہ. ویسے تہِ ییٚلہِ اِنسان مسجِدِ منٛز یی، مسجِدِ منٛز روزِ، گوٚژھ با وضوٗ آسُن. عام حالاتن منٛز حظ فرمو رسول اللہ صلی اللہ علیہ وسلم وَلا یُحافِظُ عَلَى الْوُضُوءِ إِلَّا مُؤْمِن، فرموُکھ وضوٗوَس کَرِ رٲچھ سُہ یُس مومِن آسہِ. مُسلسل با وضوٗ آسُن، اکھ وضوٗ فُٹ بیاکھ تھاوُن کٔرِتھ، اکھ وضوٗ فُٹ بیاکھ تھاوُن کٔرِتھ، اَتھ چھُ تیوٗت زیادٕ اجر عظیٖم، اَمہِ سۭتۍ چھُ گۄناہ معاف گژھان، اَمہِ سۭتۍ چھُ اکھ اکھ درجہِ بَڑان اللہ تعالیٰ سٕنٛدِ دربار، اور بیٚیہِ چھِ ایٖمانٕچ علامت، بیٚیہِ چھِ یہِ کَمِچ علامت کہِ پاک روزِ، ناپاک گژھِ نہٕ مومِن روزُن، یہِ چھِ ایٖمانٕچ علامت. لِہذا کانٛہہ اِنسان آو، مٲسیام چھُ، أمِس بانٛگ پَرٕنۍ اِفطار ہسا ووت، مٔشیٖد منٛز چھُ یِہے یوت، أمۍ دوٚپ وَلہٕ اِفطارُک سہلٕے، گۄڈٕ کَرٕ بہٕ وضوٗ. اِفطار کٔرۍتَن یا مَتہٕ کٔرۍتَن، زٕ مَسلحت. اَکھ مَسلحت چھِ لُکَن ہِنٛز، تِمَن چھُ اِفطار کَرُن. بیٛاکھ مَسلحت چھِ أمِس پانَے، أمِس وضوٗ کَرُن. وۄنۍ چھا أمِس گۄڈٕ وضوٗ کَرُن کِنہٕ گۄڈٕ چھِ أمِس بانٛگ پَڑے اِفطار کٔرِو؟ گۄڈٕ چھِ بانٛگ پَڑے، کیٛازِ شرعن چھِ یۄس عوام الناسٕچ کٲم آسہِ، عوام الناسٕچ مسلحت آسہِ، سۄ چھِ ذٲتی مسلحتَس پٮ۪ٹھ مُقدم، سۄ چھِ ذٲتی مسلحت. یہِ چھُ اہل علمو بیان کوٚرمُت کہِ یۄس ہسا عوام الناسَس یَتھ منٛز فٲیدٕ آسہِ سُہ چھُ مُقدم کَتھ پٮ۪ٹھ؟ ذٲتی مسلحتَس پٮ۪ٹھ. یا یِتھَے پٲٹھۍ سحر چھُ بنٛد کَرُن، آ نفر اکھ گرِ، سحر چھُ بنٛد کَرُن مگر أمِس چھُ مٔشیٖد منٛز وٲتِتھ یاد مےٚ نے وضوٗ چھُ، یہِ دَپہِ وَلہٕ کھیٚیِن گٲنٛٹَس کھنٛڈَس، أڑِس گٲنٛٹَس پَرواے چھُنہٕ کینٛہہ، بہٕ کَرٕ گۄڈٕ وضوٗ. یہِ گوٚو وضوٗ کَرنہِ، اَتہِ چھُ بیٛاکھ وضوٗ خان چھُ بنٛد، یہِ چھُ لٲنہِ منٛز پیٛاران، ہُپٲرۍ چھُ ہُم گرِ کھٮ۪وان، تِم چھِ پانہٕ ؤنۍ کَتھ کَران، ہے سحر ما مۄکلیو، اَسے بانہٕ مۄکلے فیٖشِتھ، سحر دَپان وُنہِ ما پٔڑِکھ بانٛگ، ییٚلہِ بانٛگ پَران پَتہٕ مۄکلیو سحر، فِلحال چھُ وُنہِ ٹایم واریاہ. نفر چھُ مگر سُہ چھُ باتھ روٗمَس نِش پیٛاران، کیٛاہ بادشاہ بہٕ کَرٕ ہا وضوٗ، اَتھ صوٗرتَس منٛز کیٛاہ حظ کَرِ؟ اورٕ یی گۄڈٕ وضوٗ کَرنہٕ وَرٲے، گۄڈٕ دِی اَذانٕے، پَتہٕ کَرِ کیٛاہ وضوٗ، کیٛازِ گۄڈٕ چھِ عوامٕچ مَسلحت، لوٗکَن ہٕنٛز مَسلحت، لوٗکَن ہُنٛد نفع تہٕ فٲیدٕ یَتھ منٛز، تاکہِ یُتھ تِم وقتَس پٮ۪ٹھ سحر بنٛد کَرَن، تَمہِ ساتہٕ کھٮ۪ن نہٕ ییٚمہِ ساتہٕ تِمَن کھیوٚن حرام اوس، اور تَمہِ ساتہٕ پَرَن نٮ۪ماز ییٚمہِ ساتہٕ وۄنۍ نٮ۪ماز یِہِنٛدِ خٲطرٕ درُستہٕ چھِ. واریاہ چھِ آسان گَرَن منٛز بانٛگہِ پیٛاران، بٮ۪مار آسان، مَستوٗرات آسان، کینٛہہ آسان، اِنتِظار آسان کَران بٲنٛگِس یہِ کَرٕ پَتہٕ بانٛگ. اور مےٚ چھُ وٕچھمُت کُنہِ ساتہٕ ییٚلہِ بانٛگ کانٛہہ پَران، کینٛہہ لُکھ چھِ اَتھ دَپان چھِ اللہ تعالیٰ دِنَے جَزاے خٲر، کیٛازِ یِم چھِ آسان اوٚتام پیٛاران، یِم چھِ آسان اوٚتامَتھ بنٛد زَن تہِ، یُتھُے ہُم بانٛگ پٔر یِم چھِ یَلہٕ گژھان. نٮ۪ماز آسہِ کٲنٛسہِ پَرٕنۍ، پَتہٕ چھُس کُن گژھُن یا کانٛہہ چھُ، یہِ چھُ مۄکلاوان، یا مَستوٗرات چھِ گَرَس منٛز، یہِ چھُ، یا یِتھَے پٲٹھۍ روزدار چھِ اِفطار کَران، یا أڑۍ چھِ سحر آسان کھٮ۪وان، تِم چھِ اَمہِ سۭتۍ سحر بنٛد کَران. لِہذا وضوٗ چھُنہٕ شرط کینٛہہ. وَلہُ عَن زِیاد بن الحارِث، تِرمذی شریٖفَس منٛز چھُ زِیاد بن حارِث سٕنٛز رِوایتہٕ، قال قال رسول اللہ صلی اللہ علیہ وسلم وَمَن أذَّنَ فَهُوَ يُقِيم، یُس ہسا اَذان دی سُے پَرِ اِقامت تہِ. یہِ تہِ چھُ حدیٖث ضعیٖف، اور ابن حجر سُنٛد چھُ طریٖقہٕ، سُہ چھُ اینڈَس پٮ۪ٹھ اَنان اَمہِ بابٕکۍ سٲری ضعیٖف حدیٖث. یہِ چھُ دراصل زِیاد بن حارِث قبیلہ سوداہُک نفر اکھ اوسمُت، یہِ چھُ پوٗرٕ حدیٖث یِتھ پٲٹھۍ، سُہ آو اَکہِ دۄہ، تٔمۍ ہسا پٔڑ اَذان پیغمبر صٲبنہِ دربار، نبی کریٖمو صلی اللہ علیہ وسلم وٕچھ نہٕ بِلال رضی اللہ تعالیٰ عنہ موٗجوٗد کِہیٖنۍ، أمِس دوٚپُکھ وَدِ اَذان، یوت تٔمۍ دِژ اَذان، اَذان مۄکلٲو أمۍ دِتھ، اَمہِ پَتہٕ آو بِلال رضی اللہ تعالیٰ عنہ، أمۍ لوگ تقبیٖر پَرُن، پیغمبر صٲبو تھووُس ٹھہر، ییٚمۍ یہِ ٲدۍ اَذان دِژ سُے پٔرۍ وۄنۍ تقبیٖر تہِ، مَن اَذَنَ فَهُوَ یُقِیم، یہِ چھُ بہرحال حدیٖث ضعیٖف. اَڑٮ۪ن رِوایتَن منٛز چھِ اِن اَخاقَس سُدا ای قد اَذَنَ وَمَن اَذَنَ فَهُوَ یُقِیم، یُس ہسا یہِ قبیٖلہ سُداوُک اوس، یہِ چھُ یَمنہٕ قبیٖلہ، أمۍ سُدٲیی شخصن ہسا پٔڑ بانٛگ، لِہذا یُس بانٛگ پٔڑ سُے گژھِ دیُن اِقامت.
اور یہ مختلف روایتن من آمت بطور حدیث اہل علم ضعیف دیتمت قرار اس ییتن ترمذی روایت چھ البتہ بطور حدیث آن بغیر باسان کہ یہ بہتر اس اذان دی سوئی دی اقامت کیا دو ترے چیزوں موجود نمبر اخ امس آس پتہ مے کس اذان دس مے کس اقامت چھ دین تو بوزو ام بوٹ اگر اذان آس ترجیح والی اقامت چھ ڈبل اگر اذان آس بغیر ترجیح اقامت چھ سنگل اگر اذان دس تم پٹ بغیر ترجیح ون ات بیا تم پٹ اقامت مگر ڈبل پتہ پھیرا امام اقامت پڑز نائی پہ پھلان سے بہ گئی اکس جائیں اہل دس مشید من مے پڑو تر حنفی تقبیر تک دھوک پڑن تتہ دکھ نما اقامت دہرا لوکو کر تقبیر حصہ یہ گو اہل دس تقبیر گو حنفی تقبیر یہ پوز کی دنوئی تقبیر ہچن رسول اللہ صلی اللہ علیہ وسلم مگر فرق اتھ کم سا بانگ اگر ترجیح والی اذان پہ تیل تقبیر پڑن ڈبل اگر بغیر ترجیح اذان پہ تیل تقبیر پڑن سنگل لہذا فکر تران کہ نظام روز ڈسپلن روز ات من قائم کہ یہ بانگ اس پڑم سوئی پڑے تقبیر اور اتھے پہ بیا چیز پگہ گھس پہ اختلاف اخ ہے یور کریک دن تقبیر بیا ہے یور اخ ون ہمس ہے مے لاجو پارن ون کیا ہے گو برداشت میون پارن کی بیا ون ہمس ہے وچ مے دتت نا پارن کی ام سی گھس ان ڈسپلن اخ برعکس من اذن فہو یقیم اس اذان دی سوئی دی اقامت اور لہذا یمو دو چیزوں موجود کہ اخ اس پتہ مے کس اذان دس مے کس تقبیر پارن تو پگہ گھس گل کنس مے نا دک سہ تقبیر پارن اور دویم چیز یہ کہ بعض اوقات آسان مسئلہ کی طور مسجد الگ الگ تت گھس زور کیا وقت فتن کا نفر گھس تین پڑھ تک سنگل تقبیر ہم پھیران واپس امام نہ پڑھ ڈبل یہ گھس نوبت یہ من اذن فہو یقیم یم تر مسجد من اذان آس دس تمہس پتہ مے کس تقبیر پارن سوئی پڑے تقبیر تھی اور بی روز ام سن دویم فائدہ یہ کہ ڈسپلو روز قائم ابو داؤد کس حدیثس من حدیث عبداللہ ابن زید سہ کر بیان انا رأیتہ یہ عبداللہ بن زید بن عبد ربہ یم اذان وچ خوابس من دپان انا رأیتہ مے وچ خوابس من بانگ انا رأیتہ یعنی رأیت الاذان فی المنام مے وچ خوابس من بانگ یعنی الاذان وانا کنت اریدہ دپان بہ اس تمہ کران بی پڑھا بانگ مگر پیغمبر صاحب دس کمس وی بلال رضی اللہ امس فرمک عبداللہ بن زیدس ٹھے وچت بان مگر بلالس بوزنا فإنه اندا منک صوتن تمس چان خود آواز تھس آواز چھس خوبصورت بڑ آواز چھس دپا بوسس پسند کرن بوئی دما فقال اقم انت دپا پیغمبر صاحب فرمو مے بانگ پڑھیے اذان اقامت دیزے مگر یہ حدیث تو ضعیف وفیہ ضعف ایضا اور اتھ روایت کس بنیاد پہ بعض اہل علم بیان کورمت کہ ات مزہ معاملہ وسیع اگر کن سات بانگ اتن موجود آس نا کی یا سہس دپ ولس پارا ثی اقامت بدل تہ ہک اقامت پڑھت تر مجھے شدت کریں اقامت چھ درست یعنی بیس سمجھن اس جائز گو اخ افضل گو بیا اگر بانگ اتن کی بدل پہ اقامت ٹھیک ان آئے پگہ ون بانگ ہے ان آئی نماز کی مے پڑ اقامت کی مگر وی اگر بانگ موجود اتن تیل اقامت پڑھ تم سی من اذن فہو یقیم ام پتہ بیا اخ روایت ابو ہریرہ سند روایت عن ابی ہریرہ رضی اللہ تعالی عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم المؤذن املک بالاذان مؤذن اذان ہن مالک مؤذنس زیادہ اختیار اذان ہن ول امام املک بالاقامہ امام اقامت تقبیر مالک امامس زیادہ اختیار کم تقبیر مراد کیا ام حدیث مبارک من حالانکہ ضعیف رواہ ابن ادی یہ سا کور ابن ادی روایت و ضعفہ اور دتن ضعیف کران ول البیحقی نحوہ بیحقیس من تھی روایت مگر سہ حضرت علی سند روایت تم سن پن قول یعنی علی رضی اللہ تعالیٰ عنہ پن فرمان یعنی موقوف روایت مؤذن ہسا اذان ہند زیادہ اختیار تھا امی مطلب کیا گو امی مطلب گو کہ مؤذنس زیادہ ذمہ واری اذان دن سہ وچ ٹائم اذان ہند پانے سہ ٹائم اختیار تھا پانے
سی اذان دن تم آس ٹائم پان وچمت بیس پرسمت اذان ہند وقت ووتا اہتمام کورمت تمس ہیک کھان ون ہے محض پرتام ون پانچ منٹ سہ دس نا میان حساب ووت بہت تمس ون نل تام دے اذان کہین آور تام مے مہنی زمیندری کر تام دت اذان کہین اللہ اگر سفرس مز آس پتہ ون امامس بس دمے اذان سہ دس تھوڑا کر موسم ٹھنڈ یوتھ ام بروٹ تہ حدیث مبارک بوش یا اتھے پٹھن کنس چن پس گرے تم آسان کتھا کتھا کرن یہ کر اپور تلس مولوی صاحبس فون موزنس ہے مہربانی کر تو یہ نیرن ث دت اذان یوتھ ہم تھود وت کر نت کیا سا انتظام کر المؤذن املک بالاذان اذان کار چھ دی کار چھن دی کہ یہ ذمہ واری کم سن یہ موزن آت من چھ امس بیس سن ڈکٹیشن کہ آت من چھ امس اختیار تقبیر کار پارن کار چھ پار کہین ات مجھ کمس اختیار مولوی صبس یہ امام صاحب آس مثلا اپار کمرس مز یا ہیر یہ نموس تقبیر پہ کت کامت سلاد کت کامت یہ ہے ول سا ہے ول سا لا تقوم حتا ترونی پیغمبر صبح فرمو یوتام نے مے وچھو بہ ژاوس مسجد میون تشریف اشرف مسجد توتام پرزو نا اقامت کی یہ امام صبس وچھو سہ کم ساتن سی وقت آس اخ منٹ سی وقت آس اوڑ منٹ سی وقت آسن پانچ منٹ سی وقت آسن دہ منٹ سی یہ پتہ ون موزنس وقتس پرز اقامت گھس جائے نماز پہ کھڑا دہ منٹ برو زنا امام صبح تشریف تھی بہت پتہ وت جائے نماز پہ وت سا اور لوک تہ وتھان الامام املک بالاقامہ امام اقامت پڑھنا زیادہ حقدار وتس پڑھس تقبیر عن انس بن مالک رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم لا يرد الدعاء بین الاذان والاقامہ انس بن مالک کا روایت نبی صلی اللہ علیہ وسلم فرمو اذان تہ اقامت درمیان چھ دعا رد گھن اور اتن تران فکر کہ یہ تمو اوقات مز یمن وقتن مز دعا قبول گھن اذان دس انسان پتہ پڑھن درود شریف اور ام پتہ اقامت ات اندر تہ کورن یہ مانو تہ اذان مترتب ات اندر تہ کورن نبی صلی اللہ علیہ وسلم پہ درود پیش دون درودن درمیان یا اتھے پہ دون اذان درمیان اس تہ دعا یہ کر رب العالمین چھ سہ رد کر یہ صحیح حدیث یہ اونمت امام ابن حجر رحمۃ اللہ علیہ اندس پہ کیا ام سن منحج پتہ اخرس پہ ان بابک سیری حدیث خاص طور پر ضعیف تو بی ان اگر کھان صحیح امس باس اینڈس پہ تاؤن سہ ان شاید ان موجود کہ کتاب الاذان مکلو وی کرزو دعا اذان تو تقبیرس درمیان پنہ خاطر تہ ابن حجرس خاطر تھی اور دعا کیا پڑھ یتھے اذان مکلو یہ بابک آخری حدیث مے کر آز واریاہ کوشش کہ یہ باب گوس آز اختتامس تام واپ اور الحمد للہ ووت آخری حدیث وان جابر رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال جابر رضی اللہ تعالیٰ عنہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو من قال حین یسمع النداء اس بانگ بوزن پتہ یہ دعا پڑھ اللہم رب ہذہ الدعوۃ التامہ اے میانے اللہ یمہ پختہ تم مکمل آلو کے رب ام خود مکمل آلو کس اس نماز کن یت من شہادت اللہ تعالیٰ سند وحدینیت شہادت رسول اللہ صلی اللہ علیہ وسلم ہند رسالت شہادت ام خود پختہ تو مکمل آلو کس یت من تقبیرات یت من لا الہ الا اللہ اس تہ ام برو بوزو یتھے ہم پٹ بنگ اللہ اکبر پیغمبر صاحب فرموس الفطرہ یتھے بنگ پڑا شدن لا الہ الا اللہ پیغمبر صاحب فرموس نجوت من النار نار نش بچو نہ رب العالمین ام خود مکمل دعا تو آلو کس رب ہذہ الدعوۃ التامہ والصلاۃ القائمہ قائم گژھن واجن نماز ہند رب آت محمد الوسیلۃ والفضیلۃ محمد صلی اللہ علیہ وسلم کر زی عطا سٹھا بوڑ درج مقام وسیلہ کر زی عطا وسیلس متعلق فرمو پیغمبر صبح یہ تیوت بوڑ مقام جنت اندر تھود مقام اس نہ اکس بندس بغیر کنسے یہ عطا کرنا اور فرمو سو آس مش ومید کہ سو آس بہ اور حکم دیتو کہ اللہ تعالیٰ سے جو مین خدر وسیلک مقام طلب کرن منگن دعا منگن وابعثه مقاما محمودا الذي وعدته بكرز تمن سو تعریفا ہند مستحق مقام عطا قابل تعریف مقام عطا یمک وعد چھت کورمت پنس ٹیٹس پیغمبرس
یس یہ دعا پر پیغمبر صاحب فرمو حلت لہو شفاعتی یوم القیامہ تمس خطر گو قیامت کے دوہ مین سفارش کرن واجب حلال حلت وجبت ثبتت ثابت گئی تم سند خطر قیامت کے دو مین سفارش یہ دعا پرن بانگ بوزن پتہ اور یہ آخری حدیث اونمت ام باب الاذانس اندر ابن حجر رحمت اللہ علیہ اونمت باب الاذانس مز جمعہ چن اذانن ہند تذکر کی یل زن کہ جمعہ چن اذانن ہند تذکر تہ گوس آسن مگر سن آمت کہین یا اتھے پاٹھ کسوف خصوف وز پڑھ زیو اصلاۃ قائمہ یا یوتھ ہو کان لفظ یا کان چیز تکن تہ نی گومت کہین لہذا اس پاٹھ مکلو یہ باب و آخر دعوانا ان الحمدللہ رب العالمین وصلی اللہ وسلم علی خیر خلق محمد والا علی وصحب اجمعین نئے ہفتے پاٹھ کرو انشاءاللہ شروع باب شروط الصلاۃ باب نمازن ہند شرط